بَلایا کھٔژمٕژ۔ بہٕ وٕچھے، بہٕ کَرے سرٛان نٮ۪ماز۔ یَتھ اوس شیٖن آب۔ او، وۄنۍ کَرٕ نہٕ بہٕ سرٛان وان کینٛہہ۔ وۄنۍ چھَلے بہٕ بُتھُے وُتھُے۔ مےٚ کوٚر یہِ سرٛان کَرنہٕ سۭتۍ۔ یَتھ اوٚن شیٖن آب۔ بُتھ تہِ مۄکلو مےٚ چھٔلِتھ۔ نیرٕ بہٕ نٮ۪برٕے۔ چھَلہٕ بُتھ۔ توٚرُن شیٖن اوس آب۔ ہے خۄداے، ہے، وٕنیُک تام ووت نہٕ مےٚ یہِ بوے کِہیٖنۍ۔ 10:30 بجے، وٕنیُک تام چھِنہٕ یہِ وۄتھان کِہیٖنۍ۔ او، ژٕ کیٛاہ بامبریو؟ او، توٚرُن شیٖن اوس آب۔ او، ژٕ کیٛاہ پٲٹھۍ چھُکھ بوٗٹھ ییٚتہِ؟ بہٕ گوس یہِ مسجد منٛز۔ اے، پیٚیہِ کال ترٛکھ پیٚیہِ ژےٚ۔ کیٛازِ؟ اے، ژٕ وَن ژٕ مےٚ تہِ، بہٕ کَرٕ ہا سرٛان، بہٕ ژایَس۔ اے، ژٕ نَے نیٚنٛدرٕ اوسُکھ نہٕ واتان کُنہِ، ژٕ کَپٲرۍ وَنان؟ اے، بہٕ ژایَس سرٛان کَرنہِ، او، اَتہِ اوس توٚرُن شیٖن، مےٚ گٔیے کُلۍ۔ بہٕ گوس صُبحٲے مسجد منٛز۔ او، وَن نہٕ کہِ بہٕ دِوان تَنخواہ، ژٕ دِ یہِ فون یوٗرۍ۔ أکہِ؟ اے، بہٕ کَرٕ ہا فون أمِس۔ تَلہٕ رَٹھ فون۔ اے، کیٛاہ بَلایا؟ ژٕ پَکھ تیٚلہِ۔ او، ہیلو۔ آ، ہیلو، وَن سا۔ اے، اَکھ مِنٹ حظ، اَکھ مِنٹ حظ۔ کیٛاہ چھُے؟ مےٚ باسان، بہٕ ترٛاوٕ گۄڈٕ گاے گاسہٕ۔ اے، نیر ژٕ کیٛاہ، نیر، نیر، نیر ژٕ۔ بہٕ نیرٕ یوٗرۍ۔ اے، وَن نہٕ ژٕ، ژےٚ ٲس پَے۔ اے، آز اوس تیوٗت آب توٚرُن۔ آ، وۄنۍ کیٛاہ کَرَے بہٕ؟ آب اوسُے توٚرُن ژےٚ، بہٕ کیٛاہ کَرَے؟ اے، ژٕ کیٛاہ وَنان، بہٕ کیٛاہ کَرَے؟ اے، ژٕ ییٚمہِ یَتھ علاقُک ذِمہٕ دار چھُکھ۔ بہٕ لَگیس سرٛان کَرنہِ، اَتھ وٕچھ مےٚ توٚرُن آب۔ مےٚ زَن گٔے حرکت، بہٕ کھسہٕ نا مَٹہِ ژےٚ۔ ہے، ژٕ کیٛاہ سا وَنان یہِ؟ بہٕ کھسے چانہِ مَٹہِ، میٛٲنۍ کٲم چھِ یِژھ، مےٚ چھِ تارٕ وارٕ سوٚمبراوٕنۍ۔ ژٕ کیٛاہ چھُکھ وَنان، مےٚ گٔے حرکت؟ ہے، یہِ چھا میٛانہِ مَٹہِ؟ تُہٕنٛدۍ پٲٹھۍ ما تھاوٕ بہٕ کانٛگٕر ژےٚ پٮ۪ٹھ؟ ہے، کیٛاہ چھُکھ وَنان ژٕ؟ ہے، ژےٚ ترٛووتھس بہٕ؟ ژٕ کَپٲرۍ چھُکھ مےٚ مَٹہِ؟ میٛانہِ بَنہِ سرٛان کَران کٔتہِ؟ میٛانہِ بَنہِ ژۄتہٕ پَلَن کھسہِ یہِ حرکت۔ ہے، مےٚ توٚرُن چھُ آب تۄہہِ، نار زٲلِو، بَکھٕرۍ زٲلِو ژٕ۔ ہے، بہٕ سا گَرِ ترٛاوٕ پاوَر، چٲنۍ بہٕ چھُس بَناوان پاوَر۔ ہے، مےٚ چھِ ٹرٛانسفارمَر پٮ۪ٹھ لٲن تہِ جوڑٕنۍ۔ ہے، ژٕ چھُکھ پوٚز وَنان؟ ہے، ژےٚ ما چھِ پَے یہِ پاوَر کیٛاہ زانان؟ ہے، ژٕ تَنخواہ چھُکھ نِوان، ژٕ کَمہِ باپَتھ تَنخواہ نِوان؟ ہے، مِسٹیک آسہِ، تَتھ ہٮ۪کہٕ بہٕ فالٹ والٹ کٔڑِتھ، کِہیٖنۍ پرٛابلِم وابلِم آسہِ، مِسٹیک فالٹ والٹ، ژٕ چھُکھ وَنان، بہٕ سا چون نِوان تَنخواہ، ہے، ژٕ کیٛاہ وَنان یہِ؟ تَمہِ کھۄتہٕ آسہِ بہٕ چھُس زَنان خۄدایَس پَسنٛد، یوٗتاہ مےٚ تَنخواہ چھُ۔ ہے، کیٛاہ چھُکھ وَنان؟ ہے، یہِ گٔے میٛانہِ نوکری، وۄنۍ کَرے ژےٚ وَنُن، ژےٚ کوٗتاہ چھُے تَنخواہ؟ ہے، وۄنۍ چھِنہٕ مےٚ چانہِ کَتھٕ بوزٕنۍ کِہیٖنۍ، جلدی جلدی یہِ ژٕ، ژٕ کَڑ فالٹ۔ آز ژایَس بہٕ شیٚیہِ ریٚتۍ سرٛان کَرنہِ ییٚتہِ، اَتہِ کوٚر نہٕ مےٚ سرٛان، اَتہِ وٕچھ مےٚ توٚرُن آب، اَتہِ کوٚر نہٕ مےٚ سرٛان، ژٕ یہِ جلدی، ژٕ کَڑ فالٹ، اَتہِ گژھِ ژیٖرۍ تام پاوَر آسُن۔ ہے، ژٕ کیٛاہ وَنان یہِ؟ مےٚ چھِنہٕ یہِ چانہِ، بہٕ سا بیکار نفر، ژٕ چھُکھ بیکار باسان؟ ہے، یہِ نوٚوُے بَلایا چھُکھ، کیٚنٛہہ مہ یا فالٹ کَرنہِ، ہے، محنت چھُکھ تھاوان۔ ہے، ژٕ وَن حظ یُتُے حظ، ژٕ کَتہِ چھُکھ وٕنکیٚنَس؟ ہے، کیٛازِ، ژٕ کیٛاہ سا چھُے میٛٲنِس گَرَس کوٚرمُت؟ بہٕ وٕنکیٚنَس گَرِ بِہِتھ۔ ہے، اچھا، ژٕ چھُکھ گَرِ بِہِتھ، نا؟ ہے، یِیِو جلدی، ہے، اَسہِ کَڑ فالٹ جلدی، ہے، اَسہِ گژھِ ژیٖرۍ تام پاوَر آسُن، مےٚ چھُ فون تہِ یورٕ ڈاوُن۔ ہے، فرٛی فایر گِنٛدان، فون چھُ یورٕ ڈاوُن، یِیِو جلدی، ژٕ چھُکھ پانہٕ عٲش منٛد نفرا، پانَس یہِ پاوَر چَلان گَرِ۔ اَدٕ سا، کینٛہہ چھُنہٕ پَرواے، ییٚکیٛاہ آوُس، کینٛہہ مےٚ لَگَن ییٚکیٛاہ مِنَٹ 10-15، ییٚکیٛاہ آوُس، کینٛہہ چھُنہٕ پَرواے۔ آ، ہے، جلدی، ہے، جلدی، کینٛہہ چھُنہٕ پَرواے، ہے، جلدی، ژیر۔ اَدٕ سا، اَدٕ سا، کینٛہہ چھُنہٕ پَرواے، ییٚکیٛاہ آوُس۔ اَدٕ کیٛاہ، اَدٕ کیٛاہ، بیٚہہ، بیٚہہ۔ ہے، خبر کُس لٲن ویٖن آسہِ یور، بٔلۍ آیہِ لٲن ویٖن یور۔ گَرِ بِہِتھ عٲش کَران، گَرِ بِہِتھ کَران کَتھٕ کَران۔ ہے، خبر کُس بےٚ مونیا کران صُبحٲے پگہٲے فون ڈیوٹی واسطہٕ۔ ہے، یہِ کٔمِس چھِ یہِ فرصت؟ وَلہٕ گۄڈٕ چھِ مےٚ کٲم، یہِ سرکٲری نوکری چھِ۔ وَلہٕ گوٚو بیٚچھُن أکۍ قٕسمہٕ مُلکَس، گۄڈٕ چھُ بیٚچھُن صاف، بہٕ نیرَے بہٕ کامہِ، گژھو ڈیوٹی۔ ہے خۄداے، وٕچھ کیٛاہ دٔلیٖل، یَتھ نَے فالٹ چھِنہٕ، یہِ سیوٚد چھُ یہِ کیٛاہ اَصٕل پٲٹھۍ یَتھ چھِ لگان یہِ، یہِ اَصٕل چھُ، اَتھ کیٛاہ دٔلیٖل چھِ؟ اَسہِ چھُ پاورٕے ترٛوومُت، کیٛاہ دٔلیٖل چھِ؟ نہ سا کَسرِ رَژھا نہ چھِس، ٹھیٖک چھُ، ٹھیٖک چھُ۔ چارٕے پاوَر آسہِ آمُت، کَنفٔرٕم آسہِ پاوَر آمُت، کہِ بہٕ دِمَے نظر۔ پاوَر تہِ آو نہٕ کِہیٖنۍ، ہا۔ ٲدۍ وَنے لٲن مین بہٕ ترٛاوَے پاوَر، کَتہِ آو پاوَر؟ بہٕ چھا پَے پاوَر یِیہِ؟ ہے، پاوَر آو! او یَس! او، پاوَر آو آز۔ واریاہ کٲلۍ آو پاوَر۔ واے لَگہِ ہا خۄدایا ناوَس۔ لٲن مین تہِ اوسمُت اَصٕل پَہَن بِچور۔ تٔمۍ ہا کوٚر نہٕ مگر غلط۔ او، لٲگِو بایلَر، ہے، بہٕ وَنَے أمِس، بہٕ وَنَے بہٕ، ہے، لٲگِو بایلَر، لٲگِو سیٖٹ۔ آے لَگے۔ پاوَر تہِ آو۔ وۄنۍ لٲگۍ مےٚ بایلَر اَکھ زٕ لٲگۍ مےٚ، ہیٖٹَر اَکھ زٕ لٲگۍ مےٚ، ڈَبَل فیس تہِ لوگ مےٚ۔ وۄنۍ چھُنہٕ مےٚ کانٛہہ ٹٮ۪نشَنٕے۔ وۄنۍ گژھِ مےٚ آب توٚت، کَرے بہٕ پانٛژھ۔ تھٲے مےٚ سورُے یہِ چٲرِتھ، وۄنۍ کَرے بہٕ، ترٛاوٕ بہٕ نٮ۪نٛدرِ پَہرا مےٚ باسان۔ آ، ییٚتہِ کیٛاہ کَرے بہٕ؟ تھوٚو مےٚ، کَرے بہٕ سرٛان پَتہٕ پانَس۔ آے لَگان پاوَر تہِ آسہِ، آب تہِ آسہِ وٕچھنَم۔ 1 hour later. اے، ترٛٹھ پیٚیہِ اَتھ پاورَس۔ بٔلۍ وَسٮ۪س بہٕ تھوٚد۔ اوس پاوَر چَلان، میٛانہِ بد نظرِ سۭتۍ گوٚو اَتھ خراب۔ پَگاہ یی ما وۄنۍ پاوَر؟ پاوَر تہِ یی نہٕ کِہیٖنۍ۔ وۄنۍ ترٛایہِ گَنٹہٕ زٕ ترٛایَکھ وۄنۍ پاوَر۔ نیوٗکھ ییٖتہِ کالَس بیٚیہِ۔ کَتہِ آے پاوَر؟ ہے، اَکھ دۄہ گوٚو پوٗرٕ۔ وۄنۍ چھُنہٕ پاورٕے کُنہِ۔ بہٕ چھا پَے أمِس لٲن مینَس ما آسہِ بیٚیہِ کینٛہہ گوٚمُت فالٹ والٹ۔ کَرا بہٕ تٔمِس فون، ما یہِ گژھِ مُشکِل مےٚ باسان۔ 1 day later. ژےٚ پَے تُلہِ فون۔ آ، ہیلو۔ اے، پاورٕے حظ نیوٗکھ پَتہٕ، اے، راتَس ترٛایے گَنٹَس یہِ پاوَر، سُہ تہِ نیوٗکھ پَتہٕ۔ وۄنۍ کر حظ یی؟ گژھ حظ، گژھ حظ، ژھانٛڈ حظ فیوٗز جلدی جلدی نیٖرِو۔ راتھ یہِ کَجہِ مےٚ فالٹ، سَمجھی چھُنہٕ یِوان یَتھ کُس نار چھُ لوٚگمُت۔ وَلہٕ، کَروس وۄنۍ أسۍ تہِ، اَسہِ تہِ کیٛاہ چھُ۔ کَنفٔرٕم آسہِ بیٚیہِ آمُت پاوَر۔ وٕچھو، نیر چَلہِ حالَے۔ او، پاوَر تہِ آو، یَس، پاوَر تہِ آو وٕنکیٚنَس بیٚیہِ۔ ہے، اَتہِ لٔگی بایلَر، اَتہِ لٔگی یِم ہیٖٹَر ویٖٹَر لٔگۍ اَتہِ۔ کینٛہہ ژٕ گڑبڑ چھِ یَتھ گامَس۔ یِمو وۄنۍ مےٚ یِمَن ترٛٮ۪ن ژورَن ہُنٛد شوٗش تھَکرووُکھ، یہِ کیٛاہ دٔلیٖل گٔے؟ کیٛاہ تام کینٛہہ نَتہٕ کانٛہہ دٔلیٖل چھِ۔ ہے، پَتہ کَرٕ بہٕ تہٕ کَرٕ کِتھ کٔنۍ؟ مےٚ باسان، بہٕ وَنَے أمِس لٔڑکَس، یورٕ چھُ پَکان لۄکٹُے لٔڑکہٕ۔ کَڑَے أمۍ سٕے کَتھ، یَتھ گامَس منٛز ہے گڑبڑ چھِ۔ مےٚ باسان، یا چھِ یِم بایلَر بیلچہِ ویلچہِ والان، نَتہٕ چھِ یِم بیٚیہِ کینٛہہ کَران۔ السلام علیکم۔ وعلیکم السلام۔ گوٚبرا، ٹھیٖک چھُکھا؟ اہن حظ آ، تُہۍ چھِو حظ ٹھیٖک؟ شُکُر خۄدایَس کُن۔ ژٕ وَن تہٕ مےٚ زانکھا؟ اہن حظ آ، تُہۍ حظ چھِو لٲنۍ میٖر۔ اچھا، بہٕ چھُس لٲنۍ میٖر۔ ژٕ وَن تہٕ مےٚ، تۄہہِ چھُوا آب آسان صُبحٲے توٚت کِنہٕ نہ؟ اَدٕ بہٕ حظ چھُس کران دۄہَے تہِ گۄڈٕ سرٛان صُبحٲے۔ ہے، مےٚ چھا چٲنِس سرٛانَس نار دیُن، یہِ ما وَن تہٕ نارٕ تَل ژھٕنہِ یا۔ ژٕ وَن تہٕ، تُہۍ چھُوا گیٖزرَس سۭتۍ آب وٕشناوان کِنہٕ بایلَرَس سۭتۍ؟ آز حظ سُہ گیٖزر زمانہٕ حظ مۄکلیو۔ تیٚلہِ؟ اَسہِ حظ چھِ زٕ مَچہِ، تِمَن حظ چھِ اَسہِ دۄنوَیَن بایلَر ترٛٲوِتھ، بیٚیہِ حظ چھِ اَسہِ زٕ ہیٖٹر، تِمَن حظ چھِ دۄنوَیَن ڈبل فیز کٔرِتھ۔ ہا؟ ڈبل فیز حظ دۄنوَیَن ہیٖٹرَن۔ نیر، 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 نیر ژٕ کِہیٖنۍ پَرواے، بہٕ وٕچھٕ پانَے، نیر، نیر، نیر۔ ہے، خۄدایا، یہِ کیٛاہ وَنان یہِ؟ ژےٚ دَپان یَتھ گامَس ہے نار چھِ شٮ۪ناے بٔڑ، اَتھ کیٛاہ دۄہَے دۄہَے فالٹ گژھان؟ یَتھ چھِ اَسہِ مےٚ پھیٖژی یِوان ژھیٚنِتھ۔ ییٚتہِ آسَن تیٚلہِ اَمہِ حساب أڑۍ بیلچہِ والان۔ کیٛاہ دٔلیٖلا چھِ یَتھ گامَس گٔمٕژ؟ مےٚ باسان بہٕ پَکَے گَرٕ وۄنۍ، یورٕ ووت جمعہ تہِ، مےٚ بہٕ گۄڈٕ ژھٕنہِ۔ او، پاوَر تہِ آیے راتھ، دۄہَس نیوٗکھ بیٚیہِ، گَنٹَسٕے آیے۔ آز آیے، نیوٗکھ بیٚیہِ گَنٹَس۔ ترٛٹھ پیٚیہِ اَتھ پاورَس۔ او، ژٕ کیٛاہ اوس پریشان؟ ہے، پاورٕے چھُنہٕ تَران، کَتہِ چھُ پاوَر تَران؟ بہٕ کَرٕ ہا سرٛان، مےٚ تھایے بایلَر لٲگِتھ۔ او، ییٚلہِ پاورٕے تَرِ، کَتہِ چھُ پاوَر تَران؟ ییٚلہِ کَتھ بوز میٛٲنۍ۔ اچھا، وَن۔ ییٚلہِ اَسہِ پانہٕ پَکُن آسہِ سیوٚد، آ۔ تیٚلہِ پَکَن سٲری سیوٚد۔ ٹھیٖک، اَدٕ کیٛاہ، أسۍ چھِنہٕ پانہٕ پننہِ سۭتۍ ہیٚچھناوون أسۍ سٲری تہِ۔ بوز وۄنۍ کِتھ پٲٹھۍ، مانَکھ ژٕ وۄنۍ؟ کِتھ پٲٹھۍ، کِتھ پٲٹھۍ؟ کِتھ پٲٹھۍ؟ بوز ہے ژٕ، أسۍ کَرہو کٲم۔ وَن ژٕ بایلَر لَگاوُن چھا حق؟ آ، نہ، نہ۔ یہِ ما چھُ حق لَگاوُن؟ نہ، کَتہِ چھُ؟ ہیٖٹَر لَگاوُن چھا حق؟ نہ، نہ۔ اَمہِ کھۄتہٕ چھُ حق اگر واشِنٛگ مِشیٖن لَگاوو، سُہ چھُ فرٛج لَگاوو، یِم چھِ صاف چیٖز۔ مےٚ باسان، أسۍ کَرو وۄنۍ أزکہِ پٮ۪ٹھ محنت مزدوٗرۍ کینٛژھا کَرو، أسۍ اَنو وۄنۍ گیٖزَر، یِمَے چیٖز۔ ہیٖٹَر لَگاوُن چھُ گۄناہ واریاہ۔ یِم بِچارے ییٚلہِ دَپان بہٕ اوسُس اوٚتامَتھ اَڑٕ کِنۍ پھیران، تَتھ سۭتۍ گژھان تارَن ژٕے ژٕے، اَڑیو چھُکھ بیل وٲلۍمٕتۍ دَپان۔ وۄنۍ کیٛاہ کَرو؟ یہِ چھُ گۄناہ واریاہ زیادٕ۔ اگر أسۍ پانہٕ پَکہٕ ہا نا سیوٚدُے، گژھِ ہے سیوٚد۔ أتھی منٛز وَنے بہٕ شعر اَکھ، لوٗکھ کیٛاہ موٗجوٗب چھِ آز، مطلب، زیادٕ گُمراہ گٔمٕتۍ۔ وَن یا؟ وَن تہٕ کیٛاہ؟ پاور خود کو کھاؤ، بائلر دوسروں کو دے دو۔ پاور خود کو کھاؤ، بائلر دوسروں کو دے دو۔ پَتہٕ چھِ پانَس مےٚ پَیی، تَمہِ پَتہٕ دے دو پانَس۔ ہے، تَتھ سۭتۍ سَمجھا مذاق، مذاق ما سَمجھا یار۔ اَوا، یِم بایلَر ہا کَڑہَکھ، مگر بہٕ وَنے اَکھ کَتھ گۄڈٕ اَمہِ برٛونٛہہ۔ ژےٚ چھُے اَتھ واریاہ گوٚب، ژےٚ بیٚہنووُتھ مےٚ دَبہٕ سۭتۍ پھیوٚکُے۔ گۄڈٕ بوز کَتھ۔ ژٕ کَر کٲم، أسۍ وَڑاوون بایلَر نٮ۪بَر۔ آ، وۄتھ وَڑاوو، اَکھ اَکھ برٛکھ کَڑَکھ بہٕ پانَے، مگر برٛکھ کَڑَکھ بہٕ پانَے۔